اکھ صورت گٔیی یا آس تتھ صورتس اندر یہِ لفظ گُزریو ییٚمہِ لفظ سۭتۍ اتھ ناو یی دِنہٕ. مثلاً یِتھ پٲٹھۍ وٕچھان چھِ البقرہ. أسۍ وٕچھان بقرہ گوٚو عربیس اندر گایہِ وَنان. بقرہ کَس چھِ وَنان؟ گاو یُس آسان چھِ. أسۍ چھِ وٕچھان کہِ یہِ بقرہ لفظ چھُ اتھ صورتس اندر کیاہ گُزریو. گوٚو اس لیے وٕچھان چھِ یہِ کَتھ یہِ واقع یی اِنشاء اللہ پانے برونٛہہ کُن کہِ گایہِ ہُنٛد معاملہٕ کیاہ اوس. تہٕ مگر وٕچھُن چھُ کہِ یا چھُ آسان لفظ گُزریومُت اتھ صورتس اندر ییٚمہِ ناو سۭتۍ پتہٕ اتھ صورتس ناو چھُ آسان. گوٚو اکھ. نتہٕ چھِ آسان باجے صحابن منٛز یہِ تۄہہِ وٕچھنہٕ تِم ٲسۍ باجے نتہٕ ذِکِر کران سوٗرٕچ گۄڈنِچ آیت. تِم ٲسۍ کران باجے سوٗرٕچ کیاہ گۄڈنِچ آیت. مثلاً تُہۍ وٕچھِو اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. أسۍ چھِ وَنان چھِ الحاکم التکاثر. أسۍ چھِ اتھ وَنان سوٗرت التکاثر. یعنی تکاثر چھِ تھاوان أسۍ اتھ تکاثر کیاہ اتھ وَنان ناو. مگر کُنہِ ساتہٕ صحابی براہ راست وَنان سُہ سوٗرٕ سوٗرت الحاکم التکاثر. یعنی گۄڈنِچ آیت کیاہ وَنان. یا مثلاً سوٗرت الفاتحہ یا وٕچھان چھِ اتھ سوٗرت الحمد للہ رب العالمین. گوٚو وٕچھُن چھِ یا چھِ وٕچھان أسۍ کہِ یہِ لفظ چھُ آسان گُزریومُت اتھ سوٗرس منٛز. نتہٕ چھِ گۄڈنِچ آیت یِوان ذِکِر کرنہٕ. نتہٕ چھِ وٕچھان بیٛاکھ کَتھ کہِ اگر لفظ چھُنہٕ گُزریومُت آسان مگر امہِ لفظُک معنا چھُ اتھ منٛز گُزریومُت آسان. مثلاً تتھ ہیٚکِو تُہۍ بٔڑ مِثال دِتھ. یِتھ پٲٹھۍ وٕچھان چھِ أسۍ چھِ وَنان یہِ قُل ھُوَ اللہُ احد. اتھ چھِ وَنان أسۍ سوٗرت الاخلاص. حالانٛکہِ اخلاص لفظ چھُنہٕ اتھ منٛز موٗجوٗد کینٛہہ مگر اخلاصُک معنا چھُ اتھ منٛز موٗجوٗد. اخلاص کیاہ چھُ؟ قُل ھُوَ اللہُ احد. یعنی وَن سا اللہ تعالیٰ چھُ اکھ. گوٚو اخلاص تھایہِ یعنی اللہ تعالیٰ سٕنٛدِ خٲطرٕ کَرِ کانٛہہ کٲم اتھ وَنان چھِ یہِ اتھ سُہ گوٚو اخلاص. گوٚو اتہِ چھُنہٕ یہِ اخلاص لفظ کینٛہہ مگر معنا چھُ ضروٗر امیُک سوٗرس منٛز کیاہ موٗجوٗد. امہِ پتہٕ وٕچھان چھِ یُس یہِ سوٗرت البقرہ چھُ أسۍ چھِ وٕچھان یہِ سوٗرٕ چھُ مدنیہ. أسۍ چھِ وٕچھان یہِ سوٗر ہسا چھِ مدنی سوٗر. یہِ ووٚن مےٚ تۄہہِ پتھ کُن تمہِ ساتہٕ مےٚ گۄڈٕ تمہیٖد تۄہہِ بیان اوسُس کران یتھ تفسیٖرس مُتعلِق. تتٮ۪ن ووٚن مےٚ تۄہہِ یہِ مدنیہ یہِ کیاہ مُراد گوٚو. اتھ منٛز ونہٕ بہٕ یہِ ژھٕٹِس منٛز مۄخصر وٕنکیٚنس یہِ سُہ گوٚو یہِ کہِ یُس سوٗرٕ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ نٲزِل گوٚو مدیٖنہ ہجرت کرنہٕ برونٛٹھ برونٛٹھ. مدیٖنہ ہجرت کرنہٕ برونٛٹھ برونٛٹھ یعنی مکہ پٮ۪ٹھ یُس ہجرت کٔرٕکھ مدیٖنہ. ییٚلہِ ہجرت برونٛٹھ برونٛٹھ کانٛہہ سوٗر نٲزِل گوٚو اتھ وَنان یہِ چھِ مکیہ. اگر زَن وٕ ہجرت کرنہٕ پتہٕ ییٚمہِ ساتہٕ مدیٖنہ ہجرت کٔرٕکھ اگر تمہِ پتہٕ کانٛہہ سوٗرٕ نٲزِل گوٚو تتھ چھِ وَنان یہِ ہسا گوٚو سوٗرٕ کیاہ مدنیہ. اگرچہِ تتھ سوٗرس منٛز کینٛہہ آیا یا سُہ سوٗرٕ پتہٕ مکہس منٛز تہِ نٲزِل آسہِ گوٚمُت مگر آسہِ گوٚمُت سُہ ہجرت پتہٕ پتہٕ. گوٚو اتہِ چھِ تران فِکرِ عبرت چھِ زمانس اصل جایہِ نہٕ کینٛہہ. کیازِ ہجرت برونٛٹھِم یُس زمانہٕ اوس تِمن وَنو أسۍ تمہِ سوٗرٕ یِم زن تتھ زمانس منٛز گٔے تتھ وَنان أسۍ کیاہ مکیہ. یِم ہجرت پتہٕ پتہٕ زمانس منٛز سوٗرٕ نٲزِل گٔے تتھ وَنان چھِ أسۍ کیاہ مدنیہ. اگر چھِ پتہٕ سُہ آسہِ کتہِ تہِ گوٚمُت نٲزِل تہِ کِتھ پٲٹھۍ تِکیازِ رسول اللہ صلی اللہ علیہ وسلم کٔرۍ ہجرت پتہٕ کینٛہہ سفر کوکُن مکہ کُن تہِ. گوٚو یہِ گژھِ کتھ تھاوٕنۍ یاد گوٚو زمانہٕ کہِ اعتبار اور اتھ چھِ پنٕنۍ کیاہ اتھ کیاہ حکمت چھِ وننس منٛز کہِ مدنیہ یا مکیہ سوٗرٕ چھُ تہٕ سُہ چھُ مےٚ باسان تمہیٖدس منٛز ووٚنمُت. امہِ پتہٕ وٕچھان چھِ أسۍ یہِ کتھ یُس یہِ سوٗرت البقرہ یہِ چھِ وٕچھان أسۍ یہِ ہسا چھِ مدنیہ یہِ چھِ مدنی سوٗرٕ. أسۍ چھِ وٕچھان اسہِ تران یہِ فِکرِ بُخارِس اندر چھِ 4993 نمبر حدیٖث. بُخارِس اندر چھِ 4993 نمبر حدیٖث. اتھ منٛز چھِ عایشہ رضی اللہ عنہا ونان تہٕ یہِ چھِ ونان اتھ سوٗرے بقرہس مُتعلِق دپان وما نزلت سوٗرت البقرہ والنساء. گوٚو نہٕ سوٗرت البقرہ نٲزِل بیٚیہِ سوٗرت النساء نٲزِل الا مگر وَنا اِنٛدہ بہٕ ہسا ٲسٕس تمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم نِش. اور یہِ چھِ پتہ ییٚلہِ عایشہ صدیٖقہ رسول اللہ نِش ٲس سُہ کَتہِ ٲس مدیٖنَس منٛز. گوٚو اَتہِ طور فِکرِ کہِ یُس یہِ سوٗرٕ چھُ أسۍ وٕچھان سوٗرت البقرہ یہِ کیاہ چھُ مدنیہ. امہِ پتہٕ وٕچھان چھِ أسۍ یُس یہِ سوٗرت البقرہ اتھ منٛز چھِ الگ الگ سے آیاتن تہِ فضیٖلت آمٕژ احادیٖثن منٛز اور اتھ منٛز وٕچھان چھِ أسۍ کہِ اتھ منٛز چھِ کُلی طور تہِ اتھ سوٗرت البقرہس کینٛہہ فضٲیل یِم زن بیان آمٕتۍ چھِ کرنہٕ. اور ییٚتٮ۪ن وٕچھان چھِ أسۍ مُسلِمس اندر چھُ حدیٖث 1460 نمبر حدیٖث. اتھ منٛز وٕچھان چھِ أسۍ ان ابی ہُریرہ یہِ چھُ ابوٗ ہُریرہ رضی اللہ عنہ رِوایت کران ان رسول اللہ صلی اللہ علیہ وسلم قال دپان بے شک رسول اللہ صلی اللہ علیہ وسلم فرمو لا تجعلوا بیوتکم مقابر. تُہۍ مہ سا بنٲیزیو نہٕ پنٕنۍ گرٕ مقبرٕ کینٛہہ. کیازِ مقبرس اندر چھنہٕ نٮ۪ماز یِوان پرنہٕ کینٛہہ. اَتہِ آو نہٕ تُہۍ بَنٲیزیوکھ نہٕ پَنٕنۍ گَرٕ مقبرٕ کینٛہہ. مُراد کیاہ چھِ یِم فرٲضو وَرٲے سُنت چھِ نوٲفِل چھِ تِم کٔرِو تُہۍ کوٗشِش کَتہِ پَرنٕکۍ گَرَن. گوٚو گَرَن اندر تہِ کٔرِو تُہۍ کینٛہہ حِصہٕ نٮ۪مازِ ہُنٛد
یم زن نوافل چه ام پیرو گرن اندر ویتن ونو کی فرمو رسول الله صلی اللہ علیہ وسلم کیا فرمو فرمو لا تجعلوا بیوتکم مقابر توی مسا بنایو پانن گر مقبر کی پت فرمو ان الشیطان بیشک شیطان یوس چو ینفر من البیت الذی تقرأ فیه سورة البقرة یہ چلان تمی گر پٹھ یہ چلان تمی گر مز یت مز پرنی سورة البقرة گو اتن تر تر فکر سورة البقرة ہے فضیلت کیا چھ کہ یت گرس اندر یہ پرن یی تو تت چھ شیطان کیا چل یہ فرار گت گو یہ چھ امیچ پٹھ یہ شان کہ فضیلت حدیث مز ام ام پتہ شان چھ سلسلة الاحادیث الصحیحہ اتندر وشان چھ 580 نمبر حدیث عن عبد الله بن مسعود ايش عبد الله بن مسعود رضي الله عنه كران روايه عن النبي صلى الله عليه وسلم قال دفع رسول الله صلى الله عليه وسلم فرمو ان لكل شيء سناما بيشك هر چيز اس آسان چھ سنام چھ ونا عربی اندر مجلس یس مجل آسان چھ امس چارویس اونٹش مجل آسان ایتھے پٹ دان چھ آسان امس مجل آسان پٹ کین فکس پٹ کین تھزر ہو و ایتن اس ونو تھزر تکیازی اگر ونو اس ہر چیز اچھی آسان کی نتکی تھدر تو یہ تن فرمو کی کہا فرمو انہ لکل شیئن سنامن ہر ایک اس چیز اچھی آسان مجل و سنام القرآن سورة البقرة قرآن اک سنام چھے سورة البقرة یعنی امک مجل امک تھدر اچھی سورة البقرة پت فرمو و انہ الشیطان اور بے شک شیطان چھے اذا سمیا سورة البقرة انساتی بوزان چھے سورة البقرة تو کراو پرنو شیوان خرج من البیت اللذی ایش تلان نیران تیمی گر پیٹھ یو کراو فیه سورة البقرة یعنی سورة البقرة شیوان پر کو دوائی چی یہ سورة البقرة پای مسلمان گرس اندر ای پای سورة قرآن مگر بارحال یہ سورة البقرة آت متعلق فرمو کی شیطان شو تلان ایم پت شان چیز یوش سورة البقرة چی اشو شان چی یوس آت واقعی یاد کئی یوس آت واقعی آت پیٹ عمل کئی یوس امیک علم حاصل کری تھی وچو تمس کتا حوایت تیس وچان اس یت حدیث مز مسلم اس اندر چھ کنو شت دہ نمبر حدیث اتھ مز ان ابی امامتا الباہلی یش ابو امامہ رضی اللہ عنہ الباہلی یہ کرا روایت قال دپا سنگے تو رسول اللہ صلی اللہ علیہ وسلم یقول میں اس پوز رسول اللہ صلی اللہ علیہ وسلم فرمان اقرا القران پڑھو قران فانه یاتی یوم القیامت شفیعا پس بے شک قرآن یہ قیامتی دہ سفارش کرن وول لی اصحابی ہی پنن نفر پنن اصحاب اور ہم اصحاب پنن کم گئی قرآن اس پشام چھے مسلم سے اندر چھے کنمو شد بہ نمبر حدیث اچھ آمد یوتا بالقرآن یوم القیامة قیامتی دہ ہی ان قرآن بے و اہلی ہی بے امک اہل الذین کانو یعملون بے یمزن اس آف پر عمل کرن اصل چھنا عمل علم پت چھ دویم چیز کیا آسان تقاض عمل گو وچھان چھ امیک علم ام پت قرآن پت آت پٹ کر عمل یمائے گئے امیک اہل یمائے گئے امیک لوگ اور ام پت وچھان چھ سکر یہ تن فرمو اس نتے مسلم کے حدیث من کنو شدہ نمبر حدیث فرمو یعنی تو کیا کرو قرآن پڑھو پس بے شک یہ اسی قیام تک تو سفرش کرن وول لی اصحابی پنن اصحابن اقرأو الزہراوین تو پڑھو سا زو چمک وین سور زہرا اتھ چھان اس اتھ نامن نہ چمک وین ز سور کس کس البقرۃ و سورۃ آل عمران زو چمک وین سور پڑھو تو اگو البقرۃ بے گو سور کس آل عمران فانہما تاتیانی پس ام ہسا ین ام ز سور یوم القیامت قیامت دو کانہما غمامتانی گویا کہ زنا اسنم ز ابرلنج فرمو گویا کی زنا اسنیم زو ابرلن او کانہا گیا یتان بہ گیا یت گو یہی یعنی ام اسن گویا ابرزلن او کانہما یا اسن ام زو سور فرقان من طیر سوا ام اسن ز حس جانور یعنی ز ٹوکر ز جام جانور ہند اسن سوافا سوافا کو سفن من یا سوافا کو ام اسن پار شیر گو ات پٹھ سین ام زو سور ام کیا کرن تو حاد جانی ان اصحابی ہما ام کرن حجت پیش پنن اصحابن کرن یعنی ام امن اس پر عمل کران اس ام ات پران اس تو امن ہن خطر کرن ام حجت پیش حجت کیا کرن پیش اللہ تعالیٰ سوانن امن کار سوانن تک سفرش اور ام پاد مشان چی
فرموک اقرأوا سورة البقرة رسول الله صلی اللہ علیہ وسلم فرموک تُوی پریو سورة البقرة فإن أخذها بركة پس امیوک اخز کارون یہ سور رٹن کیا چھے بركة یعنی احمد چھے بركة ایک اچھے بركة اکسل اور حقیقت چھے اگر زن واقعی سورة البقرة اگر یہ واقعی آخ انسان آخ پرن قرات کرن ہیچ بے تیم پات امیوک علم حاصل کری تیم پات آخ پر عمل تھی کری واقعی بین انسان کی سبق امیس کیا بینس بركة وترکہا حسرہ بے امیوک تراؤن اس کیا حسرہ یعنی حضرت امیس مسلمان اس پر یعنی سورة البقرة ترو تراؤن مراد چی ہے یعنی پرن نکی سمجھن نکی عمل کرن نکی فرموک امیوک تراؤن کیا چی حسرہ ان پر فرموک ولا تستطيعها البطلة حقن نہ اپٹ گالن گچت باطل کی اج صاحب نہ اپٹ حقن نہ باطل گچت گالت کی اچھ چھا راوی پانے ورا ونا دی کر دپان یس البطلة مراد چ یاس چ مراد کیا اسہرا جہد کر گسن نہ اپٹ پتہ حقن تن تھئی تو مقابلہ طاقت کی گو اج کران فکر کی کوتا چھ اللہ تعالی ہن بہر اتھوم کیل شیطان یسو یل شیطان یس سورہ بقرہ سے پرن سے چو یس اتھ پٹ وہ عامل آس عمل کران آس امیک علم سمجھان آس پت کیا کت چی کہ پت یہ جہد گر یہ امس پٹ کیا گل گو اتن فرمو کی ہے فرمو ولا تستطیعها البطلة حقن استاد امس تھوید بطلة کی مراد چھ ام باطل ام سہارا ام حقن نہ غالب اتھ پٹ چیت کی ایم پت وشان چھ اس یہ مسلم حدیث اس میں تے ون کنو شت بہ نمبر اتھ مز آ کت پٹ کہ قیامت گو یہ ان قران مگر تتہ ون تقدمه سورة البقرة و آل عمران اتھ اس بوتھ بوتھ ات قران اس برکن برکن گٹت کس سورة البقرة بے آل عمران یعنی ام کرن پنن اصحاب مک آسن ام کرن تمن خطر کیا سفارش زن چھ اللہ تعالی اس نش ان پ پوچھان چھ اس یوزن یہ سورة البقرة چھ چونکہ ان سورة البقرة ان سات پوچھان چھ کہ ان سات اخ صحابی ان سات ہی پران اوس ام اس تلاوت کران اوس قرات کران اوس ان سند قرات سب ان سز آواز یہ بوزن سب یہ قران گئی نازل کما ملائکہ یہ اس کرامت ان صحابس اللہ تعالی سن طرف مگر پتہ چھن چھ کہ کیا واقع چھو انشاءاللہ تعالی یہ وچھو برکن اللہ تعالی دین توفیق میں کہ تحت حرم سلمانس اس سورۃ البقرہ چھ کہ اے پرون اس ان علم کرو حاصل اور ان پتہ اللہ تعالی انشاءاللہ اپ پر عمل کرنو توفیق